پیارے بچو، السلام علیکم۔ کلاس 6، سبجیکٹ کشمیری۔ تہٕ أسۍ چھِ پران لیسن نمبر 9، برٛونٛژھ پٮ۪ٹھ چِٹھۍ۔ تہٕ آز پرو اَمیُک أسۍ لاسٹ حصہٕ۔ کشتوار تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ نُندٕ بون علاقہٕ۔ دَپان یِتھ کٔنۍ کٔشیٖر چھِ یِوان واریاہ خوٗبصوٗرت ماننہٕ سٲرسٕے دُنیاہَس منٛز، یِتھے کٔنۍ ہسا چھِ کشتوار تہِ واریاہ خوٗبصوٗرت کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ دَپان یُس یہِ کشتوار چھُ، یہِ ہسا چھُ جوٚمہِ پٮ۪ٹھ 129 کِلومیٖٹر دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ دَپان یُس یہِ کشتوار علاقہٕ چھُ، یہِ ہسا چھُ أنٛدۍ أنٛدۍ بالو سۭتۍ ؤلِتھ۔ اَتھ چھِ أنٛدۍ أنٛدۍ تھٔدۍ بال تہٕ یِمن منٛز چھِ واریاہ کُلۍ، یعنی جنگل چھُ اَتھ سۭتۍ سۭتۍ ؤلِتھ۔ کشتوار تہِ چھُ اکھ پرون علاقہٕ۔ دَپان یہِ تہِ چھُ واریاہ پرون علاقہٕ۔ کشتوار سرٕیہِ منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یتھ چوگان ناو چھُ۔ دَپان یُس کشتوار سرے چھُ، تتھ منٛز ہسا چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، بوٚڑ مٲدان۔ اتھ مٲدانس چھُ ناو چوگان۔ اتہِ چھُ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ، اتہِ چھُ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت شاہ اسرار الدین رحمتہ اللہ علیہ صٲبٕنۍ آستان تہِ۔ دَپان اَتہِ ہسا چھِ اکھ حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ، بیٚیہِ یُس تَس فرزند اوس، یعنی لڑکہٕ اوس، یَس ناو اوس حضرت شاہ اسرار الدین رحمتہ اللہ علیہ، تِہنٛدۍ آستان ہسا چھِ أتی، یعنی تِم چھِ اَتی دفن۔ حضرت شاہ اسرار صٲبنِس آستانس چھِ بۄنہٕ آستان وَنان۔ دَپان یُس حضرت شاہ اسرار صٲبُن آستان چھُ، یعنی حضرت سید شاہ فرید الدین رحمتہ اللہ علیہ سٕنٛدِس نیٚچوِس، یعنی فرزند سُنٛد آستان چھُ، تَتھ ہسا چھِ وَنان بۄنہٕ آستان۔ یِم آستان چھِ عٲن تہٕ غٲن کٲشرٮ۪ن آستانن ہی۔ دَپان یِم آستان ہسا چھِ عٲن تہٕ غٲن کٲشرٮ۪ن آستانن ہی۔ کشتوار تہِ چھُ لُکھ کٲشُر بولان، کٲشرُے بولان۔ یعنی یِم کشتوارٕکۍ لُکھ چھِ، تِم تہِ ہسا چھِ کُس زبان کران استعمال؟ یِتھ کٔنۍ أسۍ چھِ کٲشُر کران، یِتھ کٔنۍ چھِ کشتوارٕکۍ لُکھ تہِ کٲشُر بولان۔ ییٚتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیٖقار روٗدۍمٕتۍ۔ دَپان ییٚتہِ تہِ ہسا چھِ، یِتھ کٔنۍ کٔشیٖرِ منٛز چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیٖقار، یعنی موسیٖقی زانن وٲلۍ، یِتھے کٔنۍ ہسا چھِ کشتوارس منٛز تہِ روٗدۍمٕتۍ یِم۔ یعنی یِمن منٛز جانباز کشتواری تہٕ کامگار کشتواری سُنٛد ناو۔ دَپان جانباز کشتواری تہٕ کامگار کشتواری سُنٛد ناو کم چھُنہٕ بوٗزمُت، یعنی یِم چھِ واریاہ مشہوٗر۔ کشتوار روٗدۍ أسۍ 5 دۄہن۔ دَپان یہِ چھُ ہٮ۪کان أمِس پننِس دوستس، دَپان چھِس کشتوار ہسا روٗدۍ أسۍ 5 دۄہن۔ اَمہِ پتہٕ چھُس لیکھان پرویز صٲبا، لیکھُن کیوٗت اوسُم واریاہ، مگر چِٹھۍ زیٖٹھۍ۔ دَپان چھُس واریاہ اوسُم لیکھُن، بہٕ کوٗتاہ لیکھٕ، یہِ ہسا زیٖٹھ چِٹھۍ۔ آز گوٚو یُتُے، نَوِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس۔ دَپان چھُس آز گوٚو یُتُے یَتھ چِٹھِ منٛز، نَوِ ہفتہٕ ہسا یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس۔ أتۍ کرو واریاہ کَتھٕ، پتہٕ ہسا کرو أسۍ کَتھ باتھ دربار اَصٕل پٲٹھۍ، وَنَے ژےٚ بہٕ پتہٕ سٲرٕے دٔلیٖل۔ امجدس تہٕ اسلمس ؤنۍزِ سلام۔ دَپان چھُس یِمن بیٚیہِ زٕ یار چھِ، امجد تہٕ اسلم، تِمن ہسا ؤنۍزِ سلام۔ پننِس ڈیڈی جانس تہِ ہٲوزِ یہِ چِٹھۍ تہٕ میٲنِس ابا جانس تہِ۔ دَپان چھُس پننِس ڈیڈی جانس یعنی پننِس مٲلِس تہٕ میٲنِس ابا جانس یعنی أمۍ سٕنٛدِس مٲلِس، یعنی کٔمۍ سٕنٛدِس؟ اکھ پرویز صٲبنِس، بیٚیہِ سجاد حسین۔ یِمَن ہسا ہٲوۍزِ یہِ ژٕ چِٹھۍ۔ تہٕ بۄنہٕ کَنہِ چھُس لیکھان، چون یار سجاد حسین۔ یعنی یہِ چِٹھۍ کُس لیکھن وول اوس؟ یہِ اوس سجاد حسین۔ تہٕ انشاءاللہ پگاہ وٕچھو أسۍ اَمِکۍ سوالات۔